ہاں صحیح، ژٕ ہٮ۪کَکھ نہٕ وۄنۍ شراب چٮ۪تھ کینٛہہ۔ کیا بکواس کر رہے ہو تم؟ امریش پوری صٲب، أسۍ چھِنہٕ بکواس کران کینٛہہ۔ 40 روپے لیٹر۔ السلام علیکم ناظرین، امید کرتا ہوں سب لوگ ٹھیک ہوں گے اور اچھے سے ہوں گے۔ آز چھِ اَسہِ تِمن منڈیٹ کلن ہٕنٛز کتھ کرٕنۍ یِم زن تنہٕ پٮ۪ٹھ ژوٗرِ ٲسۍ۔ چلو، وٕنکیٚس چھِ اَسہِ تٔمِس منڈیٹ کلس سٕنٛز کتھ کرٕنۍ ییٚمِس زن ناو چھُ راہُل گاندھی۔ راہُل گاندھی، کٔرۍتو تۄہہِ تقریٖر تامَتھ تہٕ بہٕ روزو تۄہہِ حساب کِتابس پٮ۪ٹھ نظرِ۔ آپ کے پاس چناؤ کے سمے، چناؤ۔ راہُل صٲب، ژٕ اوسُکھ اصل پٲٹھۍ تقریٖر کران، اَمیُک کیٛاہ کارن، اَمیُک کیٛاہ؟ مےٚ توٚر نہٕ یہِ سمجھ، ژےٚ کٔرٕتھ ییٖتِس کالس اَتٮ۪تھ تقریٖر، مےٚ تٔر نہٕ أڑ رژھ تہِ سمجھ، اَمیُک کیٛاہ وجہ چھُ؟ کارن نریندر مودی۔ چلو، وۄنۍ ترٛاوو أسۍ دوٚیمِس أکِس منڈیٹ کلس پٮ۪ٹھ نظر، ییٚمِس زن ناو چھُ جناب عمر عبداللہ۔ عمر عبداللہ صٲب، کٔرۍتو تقریٖر تُہۍ، بہٕ روزو تۄہہِ حساب کِتابس پٮ۪ٹھ۔ گیزر لگائیے، صبح چلائیے، گرم پانی سے نہائیے اور اس کے بعد گیزر بند کریے۔ شاید چھُے ژےٚ عمر عبداللہ صٲب یہِ دٮ۪ماغس منٛز چلان، یِم کٕنن وۄنۍ زٔمیٖن تہٕ برن بجلی بِل، تاکہِ ژٕ چھُکھ ونان اکہِ سایڈٕ گیزر تھٲیِو چالوٗ، صُبحٲے کٔرِو سرٛان تتہِ آبہٕ، تِکیازِ کہِ بجلی بِل آسہِ نا آلریڈی آمٕژ زیادٕ تَمہِ سۭتۍ۔ گیزر اگر لاگہِ کانٛہہ میٖٹرس پٮ۪ٹھ، تٔمِس کھسہِ ہیٖٹر کلس پٮ۪ٹھ۔ ونان کیٛاہ ژٕ بکواس؟ پٮ۪ٹھٕ اوسُکھ ونان کیٛاہ تام بہٕ دِمہٕ بجلی فری۔ عمر عبداللہ صٲب، گُزٲرِش چھم یہِ کہِ سردی چھِ واریاہ زیادٕ آز۔ میں جانتا ہوں سردی بہت ہے، ہمیں ہیٹر وغیرہ لگانے ہیں، لیکن کم از کم اگر خالی کمرہ ہو، خالی کمرے کو جو ہے گرم رکھنے کی ضرورت نہیں ہے۔ مگر اکھ کتھا پیٚیہِ مےٚ یاد، مےٚ نَے أنٛدرٕ کِچنَس منٛز ہیٖٹر چھُنہٕ لٲگِتھ تہٕ بہٕ کَتہِ لاگہٕ ہا گۄڈٕنٮ۪تھ بٕلاوَر تہٕ بیٚیہِ لاگہٕ ہا بہٕ اے سی کَمرَس۔ تو اتنی اوقات کہاں ہے ہم لوگوں کی؟ وَنان کیٛاہ ژٕ چھُکھ یِہوٚے، ژَل، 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 ژٕ ییٚتٮ۪تھ۔ مےٚ کوٚر موٗڈ خراب، ژَل۔ چلو، وٕنکیٚس چھِ اَسہِ گۄڈٕنٮ۪تھ کال کَرٕنۍ امریش پوٗرِیَس، تِکیٛازِ کہِ تٔمِس نِش چھِ مےٚ واریاہ زیادٕ کٲم۔ تٔمِس وَنہٕ بہٕ فونَس پٮ۪ٹھ۔ ہیلو۔ ہیلو، امریش پوٗری صٲب، تُہۍ ہیٚکِو نہٕ وۄنۍ شراب چٮ۪تھ کینٛہہ تہِ۔ کیٛاہ؟ آ، بِلکُل چھُکھ ژٕ بوزان صحیح، ژٕ ہیٚکَکھ نہٕ وۄنۍ شراب چٮ۪تھ کینٛہہ۔ کیا بکواس کر رہے ہو تم؟ امریش پوٗری صٲب، أسۍ چھِنہٕ بکواس کران کینٛہہ، اَسہِ نِش آو چون رپورٹ۔ یِہوٚے چھُ آمُت لیکھنہٕ زِ أمِس چھِ کِڈنی فیل۔ امریش پوٗری جی، ژےٚ چھُسَے بہٕ وٕنکیٚس رِکویسٹ کران، مےٚ چھُے پگاہ خانٛدر، ژٕ یی زِ پگاہ سالس، مگر شرط چھُ یہِ کہِ خانٛدرس پٮ۪ٹھ یۄس تہِ خرچی لگہِ، سۄ چھے ژےٚ پانہٕ برٕنۍ۔ پیسوں کے معاملے میں میں پیدائشی کمینہ ہوں۔ اگر نہٕ ژٕ پونٛسہٕ دِکھ، تیٚلہِ چھُے نہٕ ژےٚ سال تہِ ییٚتہِ کِہیٖنۍ۔ ٹکڑے کروں گا کہ پہچانا نہیں۔ اما مےٚ چھا یپٲرۍ کانٛہہ وٕچھان؟ دیش دیکھ رہا ہے، ایک اکیلا۔ Thank you Modi صٲب، thank you, تِکیٛازِ ژٕ چھُکھ میٲنۍ ویٖڈیو وٕچھان۔ بہٕ چھُس أتھۍ منٛز خۄش، تاکہِ ژےٚ نِش گژھِ یِم میٲنۍ ویٖڈیو واتٕنۍ۔ مےٚ چھُ یُتُے سٮ۪ٹھاہ۔ امریش پوٗری صٲب، مےٚ کیٛاہ سا اَنے ژےٚ خٲطرٕ اکھ واریاہ بہتریٖن گفٹ۔ مجھے پورا پورا یقین تھا۔ مگر امریش پوٗری صٲب، سُہ نیوٗکھ مےٚ چون گفٹے ژوٗرِ۔ تٔمۍ، ییٚمۍ سُنٛد ژےٚ پتہ چھے۔ آپ کے حوصلے کی تو داد دینی پڑے گی، یہ جانتے ہوئے بھی کہ گوپال انا میرا آدمی ہے۔ یہ تمہارا آدمی ہے؟ ہاں۔ تو تم کہاں اس کی عورت ہو؟ بکواس بند کر، اتنے ٹکڑے کروں گا کہ پہچانا نہیں جائے گا۔ اچھا، راہُل گاندھی صٲب، گۄڈٕنِکٮ۪ن ؤرین یِمن دۄہن منٛز چٲنۍ گورمٮ۪نٛٹ ٲس، تَمہِ دۄہ کۭتِس اوس اَسہِ پٮ۪وان اوٹ مٔلۍ؟ آٹا 22 روپے لیٹر۔ اچھا، آز؟ آج 40 روپے لیٹر۔ مودی صٲب، ژےٚ برونٛٹھ کنہِ چھِ یِوان ہندوستانٕچ بدنٲمی کرنہٕ، ژٕ کیٛازِ چھُکھ آسان تتٮ۪تھ اسان؟ Republic of India. By the way, he's from a small country like ours, with low population. But he's become a good and decent man, a good friend. Thank you. دیٖتو نظر، یا۔ اچھا، راہُل گاندھی صٲب، وٕنکیٚس کیٛازِ چھِ ییٖژاہ زیادٕ پوٚلوٗشن یتھ کشمیٖرس منٛز؟ پولیوشن دیکھیے، یہ سارا کا سارا اسی لیے ہو رہا ہے کیونکہ یہ ووٹ چوری کر رہے ہیں۔ مودی صٲب، ژٕ چھُکھ مےٚ وٕنکیٚس تہِ وٕچھان؟ میں دیکھ رہا ہوں ایک چھوٹا بچہ۔ Okay, thank you, thank you. ژٕ چھُکھ مےٚ یار لگان۔ ہے چاچا تَلا دَپان نیشنلن زیوٗن، ژٕ کر تا کٲم، ژٕ لاگ تا کانٛہہ سانگ ییٚمہِ سۭتۍ مےٚ سروٗر ہیوٗ یی، سروٗر گوٚژھُم یُن۔ نیشنلن مُبارک۔ نیشنلن مُبارک۔ بیٛاکھ اکھ سوال چھُ یِوان کرنہٕ جنابِ عمر عبداللہس زِ کیٛازِ چھُ نیران کشمیر نٮ۪بر؟ اور ملک کے باہر جانا کیا گناہ ہے، جرم ہے؟ اوکے، اوکے، آپ کی راج ہے، آپ کی نیتا ہیں، وہ ہیں، یہ ہیں، آپ جا سکتے ہو، جہاں جانا ہوگا وہاں جاؤ۔ ہمارا تو کیا ہے، ہمارا تو اپنوں نے لوٹا ہے، غیروں میں کہاں دم تھا، ہم کشتی تھی وہاں ڈوبی تھی، جہاں پانی نہیں تھی۔ وۄنۍ چھِ اَسہِ تٔمِس منڈیٹ کلہٕ سٕنٛز کتھ کرٕنۍ جنابِ، ییٚمِس زن ناو چھُ محبوبہ مفتی۔ محبوبہ جی، عمر عبداللہن ووٚن زِ تُہۍ کٔرِو کٲم، تُہۍ لٲگِو گۄڈٕنٮ۪تھ میٖٹر، تَمہِ پتہٕ دِمہٕ بہٕ بجلی فری۔ ژٕ کیٛاہ چھُکھ اَتھ بارس منٛز وَنان؟ یہِ چھُ واریاہ غلط فٲصلہٕ۔ یہِ گوٚژھ نہٕ گژھُن، خاص کر سٲنِس چیف منسٹرس پزِ کہِ اتھ بالکل مخالفت کرٕنۍ۔ اوکے محبوبہ جی، چٲنۍ کتھ چھِ پوٚز، تٔمِس پزِ اتھ پٮ۪ٹھ قدم تُلُن زِ یہِ کیٛازِ چھُ یہِ کران یِم حرکت، زِ ییٚمہِ ساتہٕ مےٚ کلہٕ پتہٕ خراب گژھِ، تَمہِ پتہٕ گژھِ نا پرابلم۔ یِم گٔے بیٛاکھ بلاے۔ 127 جنؤری چھُ پٮ۪وان اَسہِ مناوُن رِپبلک ڈے۔ اَدٕ اَسہِ چھِ پٮ۪وان ٹی وی یَن پٮ۪ٹھ یا موبایلَن پٮ۪ٹھ وٕچھُن ہندوستان تہٕ پاکستانٕچ لڑٲے۔ محبوبہ جی، چٲنِس خدمتس منٛز آو بیٛاکھ اکھ سوال ترٛاونہٕ، ژےٚ کیٛاہ ٲسٕے اپیل کٔرمٕژ؟ یہِ وَن تہٕ گۄڈٕنٮ۪تھ یِمن لُکن مےٚ کیٛاہ ٲس اپیل کٔرمٕژ۔ تۄہہِ چھُ پتہ، اَسہِ ٲس کٔرمٕژ اکھ اپیل ٲس اَسہِ کٔرمٕژ۔ ہے، مےٚ نہ تٔر نہٕ اکھ کتھ چٲنۍ سمجھ، کیٛاہ پِلہٕ وِلہٕ کیٛاہ سسٹم چھے کینٛہہ ہُتہِ یہِ ڈاکٹر وَن کینٛہہ تہٕ پِلہٕ وِلہٕ لاجَتھ ژےٚ کیٛاہ تھامَتھ وَننہِ؟ ژےٚ چھِ اپیل کرٕنۍ وٕنکیٚس گورمنٹس کیٛاہ آسی کرٕنۍ؟ ہے، مےٚ نہ تٔر نہٕ اکھ کتھ چٲنۍ سمجھ۔ کیٛازِ؟ یُتُے چھُ وۄنۍ روٗدمُت، یَتھ کٔرِو تھوڑا سا قدر کٲشِر زبانہِ۔ ہا، وۄنۍ باقیو کٔر قدر۔ وۄنۍ آیہِ ژٕ ونان ماجہِ مَسہِ، ہے، اتھ کٔرِو سا قدر، قدر کٔرِوس۔ کیٛاہ قدر کروس؟ تۄہہِ کٔروٕ قدر؟ شرارت حظ چھِ اکھ بٔلۍ کھالان۔ مےٚ اوس موٗڈ تیُتھ ویٖڈیو بناونُک، یار، ژےٚ ڈولُتھ مےٚ موٗڈٕے۔ فاروق صٲب، ژےٚ کیٛاہ دٔلیٖل چھے یار؟ ژےٚ کیٛاہ چھے یَوٕ پٮ۪ٹھ کیٛاہ تھامَتھ واریاہ پریشٲنی أنمٕژ تُلِتھ؟ کہِ وۄنۍ کیٛاہ دٔلیٖل چھے ژےٚ؟ یِم لیٖڈر کیٛاہ یژھان؟ یہ لیڈروں سے پوچھیے وہ کیا چاہتے تھے، انہیں تو اتھل پتھل چاہیے، وہ ہم ہونے نہیں دیں گے۔ اُتھل پُتھل مطلب تہ نیر، نیر، مےٚ چھنہٕ چٲنۍ اپیلٕے ضوٚرتھ وۄنۍ۔ نیر۔ دیٖتو ییٚمِس کُن نظر۔ یِم گٔے تِم لیٖڈر، یِم ووٹنگ برونٛٹھ چھِنہ اَسہِ گرٕ یِوان۔ مہربانی کر کے مجھے ووٹ دلوا دو، مہربانی کر کے۔ وٕچھ، وٕنکیٚس چھِ أمِس مثال، چاہے خان چھُ، یہِ تہِ چھُ اکھ اِنسان، أمِس تہِ چھُ ووٹ، أمِس چاہے أمۍ ترٛوو یا نہ ترٛوو، مگر ووٹر چھُ یِوان مُجرا۔ أمۍ تہِ آسہِ ترٛوومُت کٲنٛسہِ نتہٕ کٲنٛسہِ ووٹ، چاہے أمۍ أمِس ترٛوو، چاہے أمۍ بدلہٕ کٲنٛسہِ پارٹی ووٹ ترٛوو، مگر أمِس اوس نہٕ اتھ طریٖقس منٛز، اگر أمِس سلام اَنہِ، سلام چھُ ساروی کھۄتہٕ بوٚڑ چیٖز، بوٚڑ ادب اسلامس منٛز، یُس خۄدا صٲبن أمِس چھُ اَنٛد ہٮ۪تھٕے نیوٗمُت تٔمۍ۔ اگر تۄہہِ ویٖڈیو پسنٛد آوٕ، تیٚلہِ چھُ لایک، شیر ضروٗری کرُن۔